ضلع کپواڑہ کے ڈل کلاروس کے اریگیشن کول میں ناقص مٹیریل۔ محکمہ اریگیشن کے انجینئروں اور ٹھیکیداروں کی ملی بھگت سے ناقص مٹیریل لگ رہا ہے، جس کی وجہ سے کول دوران بارش ختم ہو چکے ہیں اور اس کے پھٹنے سے پانی نے سیلابی صورتحال اختیار کر کے کئی رہائشی مکانوں اور فصل کو بھی نقصان ہوا۔ دیکھیے بلقیس کے ساتھ کپواڑہ سے بٹ مظفر کی خاص رپورٹ۔ یہِ چھُ سیل پٮ۪ٹھَے حظ، پٮ۪ٹھَے سیل۔ یہِ چھُنہ سیل پٮ۪ٹھَے؟ لوگوں نے یہاں پر احتجاج کے طور پر جمع ہوئے ہیں، جنہوں نے الزام عائد کیا ہے کہ کام جو ہو رہا ہے، اس کی ناقص مٹیریل کی وجہ سے کل کی تیز دھار بارش سے تو کہیں پر ہماری زمین حریف کو نقصان پہنچا ہے۔ اب ہم ناظرین جاننے کی کوشش کریں گے ان سے کہ کیا مسئلہ ہے۔ اَمہِ سۭتۍ حظ گوٚو واریاہ نۄقصان اَسہِ۔ تۄہہِ کیٛاہ چھُ ناو؟ جاوید احمد حظ۔ کیٛاہ معاملہٕ چھُ؟ معاملہٕ حظ چھُ أکی، یُس یَپٲرۍ دیوار چھُ، یہِ رُت، یہِ تھوٚوُکھ، مطلب، یہِ تھوٚوُکھ اِنکَمپٕلیٖٹ حظ۔ اَتھ ٲسۍ خانہٕ تھاوٕنۍ، یِمو تھٲوِکھ 10-10 فُٹ۔ یُس تہِ پٔتِم کلاروٗس پٮ۪ٹھ تھاینہِ پٮ۪ٹھ آب ووٚتھ، سُہ ووٚتھ راتھ یَپٲرۍ، یَپٲرۍ گوٚو زٔمیٖنَس گوٚو نۄقصان، اَڑٮ۪ن ژاو گَرَن آب، سٲرسٕے حظ، سٲرسٕے گٔے تبٲہی۔ کیٛاہ وجہ، مطلب، زَن آب ووٚتھ، ہُتھ پٲٹھۍ، مطلب، نۄقصان کَمہِ سۭتۍ گوٚو؟ کۄلہِ چھَنہٕ کِہیٖنۍ۔ مٹیٖریل نہ حظ چھُ مٹیٖریل صاف، نہ حظ گٔے کٲم صاف۔ آ، کٲم چھِ بِلکُل، مطلب، یہِ چھِ، مطلب، باجرِ یٲژ، یِتھَے کٔنۍ باجرِ یٲژ تھٲومٕژ۔ سیٖمَٹھ ویٖمَٹھ چھِنہٕ اَتھ ہٲیتھٕے۔ باقی حظ بیٚیہِ حظ یِتھَے پٲٹھۍ خانہٕ تھٲیِتھ، اَمی سۭتۍ گوٚو سورُے آب ووت، جنٛگلۍ آب، کلاروٗس پٮ۪ٹھ یُتھُے آب آو، تٔمۍ کوٚر سورُے یَپٲرۍ تباہ، زٔمیٖن گوٚو سورُے خراب۔ عبدالحمید، مےٚ چھُ ناو عبدالحمید۔ وٕچھ حظ، اِرِگیشن والٮ۪و بنووُکھ کۄل یہِ، یہِ اوٚن یہِ کلاروٗس تھاینہِ پٮ۪ٹھ۔ مگر کینٛژھا ٹھیکہٕ کٔرٕکھ اَتھ منٛز اَصٕل کٲم، کینٛژھا ٹھیکہٕ پَتہٕ ترٛٲیِکھ یِمو کینٛہہ کینٛہہ پویِنٛٹ یَلہٕ۔ کیٛاہ؟ یہِ ایٚکٕسٹرٛا آبہٕ خٲطرٕ، مگر بۄنہٕ اوس نہٕ تَتھ گُنجٲیِش کینٛہہ۔ اَسہِ گوٚو ٹھیکہٕ دَرَس وَنان، ہے، یہِ کر ژٕ کٲم، یہِ کر ژٕ ٹھیٖک۔ ٹھیکہٕ دَر ووت، دوٚپُن، آز کَرٕ بہٕ، پَگاہ کَرٕ بہٕ، أمِس گوٚو آز شےٚ، آز گٔے نٔیِم رٮ۪تھ کٲم چَلان اَتھ کۄلہِ۔ یُس أمِس پَنُن حِصہٕ چھُ پٮ۪وان، یہِ چھُ نٔیِم رٮ۪تھ۔ مطلب، یُس یہِ مٹیٖریل لاگان چھُ، یُس مٹیٖریل چھُ، أمۍ لاگ، أمۍ لوگ نہٕ، أمِس اوس کرٛشَر لاگُن، أمۍ لوگ نالہٕ مَکھتر۔ کیٛاہ لوگُن؟ وٕنکیٚن کیٛاہ باسان تۄہہِ؟ تہٕ وٕنکیٚنَس چھُ سُہ ڈیمیج گوٚمُت اَسہِ سورُے۔ کیٛاہ چھُ؟ أسۍ چھِ گورمٮ۪نٛٹَس اپیٖل کَران، تِم ییٖتَن مُلٲزِم ییٖتَن۔ تُہۍ کیٛاہ چھِو یَژھان محکمَس بیٚیہِ ضلعہٕ انتظامیہ؟ محکمَس چھِ أسۍ یَژھان تِم ییٖتَن، تِم وٕچھتَن، یہِ چھا اَصٕل یہِ کٲم، یہِ چھا فراق یہِ کٲم۔ محکمہٕ کیٛازِ یی نہٕ وٕنکیٚنَس؟ أسۍ چھِ گژھان، أسۍ چھِ یِمَن کَران فون، یِم چھِ کَران کال ٹُن صُبحٲے، صُبحٲے چھِ کَران کال ٹُن۔ اَسہِ چھُنہٕ کانٛہہ مقصدٕے اَمہِ کۄلہِ ہُنٛد۔ تۄہہِ کیٛاہ چھُ باسان، ٹھیکہٕ دَرَس تہٕ محکمہٕ والٮ۪ن ما چھُ بندر بانٛڈ کینٛہہ خطرٕ؟ ہو سکتا ہے، اَمہِ جایہِ چھُنہ شک گژھان اِنسان۔ گورنمنٹ کے خزانے کو چونا لگا کر اپنی جیب بھرتے ہیں۔ آ، بِلکُل، بِلکُل، تیٚلہِ چھِ تی کَران تِم۔ تیٚلہِ چھِ أسۍ کَران جے ایس، یِمَن کوٚر فون، ٹھیکہٕ دَر اَکھ روٚٹ اوترٕ۔ تِمو دوٚپُن، صُبحَس دۄہَس منٛز ہسا کَرٕ بہٕ کٕلیر۔ وۄنۍ گژھان چھِ آز ترٛیٚیِم رٮ۪تھ، وٕنہِ چھِنہٕ کٕلیر گژھان کینٛہہ۔ راتھ آو آب، سورُے آب ووت، روڈ تہِ گٔے تباہ، زِراعت تہِ گوٚو سورُے تباہ۔ کیٛاہ مکانَن ووت، ییٖتَن ڈِپارٹمنٹ وٕنکیٚنَس وٕچھتَن سانٮ۪ن مکانَن ہٕنٛز حالت کیٛاہ چھِ وٕنکیٚنَس۔ اگر یہِ کۄل چھِ بنٲومٕژ گامَن ہٕنٛدِ بہبوٗد خٲطرٕ، گامَس گژھِ آسٲیِش واتٕنۍ، مگر اَمہِ سۭتۍ گوٚو گام اَسہِ تباہ۔ وٕنکیٚنَس چھِ اَسہِ مکانو مٔنٛزۍ آب، یہِ گانو مٔنٛزۍ آب، یہِ چھِ یِم کۄلہِ سۭتۍ۔ تیٚلہِ کَمہِ خٲطرٕ چھِ اَسہِ ڈِپارٹمنٹَس یہِ کَلَس کھالُن یِم رۄپیہِ 1 کرور، 2 کرور یا 3 کرور؟ تیٚلہِ کَرن ڈِپارٹمنٹ بنٛد۔ یہ تھے ناظرین، ڈل کلاروس کے لوگ، جنہوں نے یہ الزام عائد کیا ہے کہ محکمہ اور ٹھیکیدار کی ملی بھگت سے ہمیں نقصان پہنچ رہا ہے۔ میں ہوں بٹ مظفر، علی نیوز، کپوارہ۔